السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ تۄہہِ یُس نظم اوترٕ وَنیٛاو مےٚ، دیٖنا ناتھ نٲدِمن ہسا چھُ یہِ لیٚچھمٕژ، یَتھ لیٚچھو اَسہِ زان۔ تہٕ پتہٕ وٕنکیٚنَس چھُ اَسہِ سُے نظم برونٛٹھ کَنہِ، تہٕ اَتھ چھُ معنی تہِ پٮ۪وان بوزُن تہٕ لیکھُن تہِ پٮ۪وان۔ بوٗزتو یِمن شعرن ہٕنٛدۍ تُہۍ معنی۔ کینٛہہ شعر چھِ مےٚ وٕنکیٚنَس تُہنٛدِ خٲطرٕ تیار تھٲومٕتۍ، تہٕ یِہٕنٛدۍ معنی تہِ بوٗزتو تُہۍ۔ گۄڈٕنیُکُے شعر چھُ، گۄڈٕنیُکُے تُہۍ وٕچھِو اَتھ پٮ۪ٹھ، أنٛدۍ أنٛدۍ بال، یعنی یَتھ ریٚش وارِ وٮ۪تَس تا رٲچھ۔ یہِ لیوٗکھ نہٕ مےٚ سورُے کینٛہہ، کیٛازِکہِ یَتھ منٛز چھِ جاے ذرا تیٖژ کینٛہہ، تہٕ تَوَے کِنۍ لیوٗکھ مےٚ یہِ کَمَے۔ مےٚ تھوٚو گۄڈٕنٮ۪تھٕے تہٕ بیٚیہِ پٔتِم اَتھ لیکھِتھ۔ تہٕ یہِ شعر وٕچھِو تُہۍ، یَتھ پٮ۪ٹھ کِنۍ أنٛدۍ أنٛدۍ آسہِ لیکھِتھ، أنٛدۍ أنٛدۍ بال، تہٕ لاسٹَس پٮ۪ٹھ چھُ ریٚش وارِ وٮ۪تَس تا رٲچھ۔ یِہوٚے شعر گۄڈٕنیُکُے وٕچھِو تُہۍ۔ تہٕ اَمیُک معنی وٕچھتو تُہۍ۔ یہِ شعر، یعنی کِتھ کٔنۍ چھُ لیکھُن آسان؟ یہِ شعر چھُ دیٖنا ناتھ نٲدِم سٕنٛزِ اَکہِ نظمہِ، یَتھ ریٚش وارِ وٮ۪تَس تا رٲچھ، وٮ۪تَس تا رٲچھ منٛز نِنہٕ آمُت۔ اَتھ منٛز چھُ شٲعر صٲب وَنان زِ کٔشیٖر چھِ أنٛدۍ أنٛدۍ تھٔدۍ تھٔدۍ بال تہٕ جنگلٕچہِ یارِ پَتھ وَنہٕ بَنہٕ رٔٹۍ رٔٹۍ، تہٕ یَتھ ریٚشہِ وارِ ہٕنٛز جاے چھِ وٮ۪تَس تا، یعنی جہلِم رٲچھ در۔ تہٕ پَتہٕ کیٛاہ سا چھُ دوٚیِم شعر؟ سۄنہٕ سٕنٛدۍ سنگر ڈیش ڈیش لیوٗکھمُت چھُ مےٚ وارِ وٮ۪تَس تا رٲچھ۔ تۄہہِ فِکرِ؟ بوٗزتو اَمہِ شعرُک معنی تہِ۔ شٲعر چھُ وَنان، بالہٕ تھۄنٛگٮ۪ن چھُ زَن تہٕ سۄنہٕ کھٕژ کٔرِتھ کوہ مالَن پٮ۪ٹھ چھُ شیٖن چاندِ ہٕنٛدۍ پٲٹھۍ پرٛزلان۔ وٮ۪تَس تا چھے یَتھ ریٚشہِ وارِ رٲچھ روٗزِتھ۔ وٕچھ، دٔپِو تُہۍ، یَتھ چھُ یُتُے، یَتھ تہِ چھُ یِتھَے کٔنۍ لیکھُن پٮ۪ٹھ کِنۍ یہِ شعر۔ اگر یہِ تھوٚو مےٚ، یہِ کیٛاہ نہٕ، اَتھ منٛز کیٛاہ وَنان چھُ شٲعر؟ اَتھ چھُ یِتھَے کٔنۍ لیکھُن، یہِ شعر کَمہِ منٛز چھُ نِنہٕ آمُت، ییٚمہِ ساتہٕ تۄہہِ ایٚگزامَس منٛز آسہِ یہِ۔ تۄہہِ ترٛٲو فِکرِ؟ پَتہٕ چھُ ترٛیٚیِم شعر، سۄرگہٕ ہوا پرٛاران اَنوارِ ڈیش ڈیش یَتھ ریٚشہِ وارِ رٲچھ۔ یَتھ تہِ چھُ لیکھُن یِتھَے کٔنۍ، یہِ شعر چھُ دیٖنا ناتھ سٕنٛزِ اَکہِ نظمہِ، یَتھ ریٚشہِ وارِ وٮ۪تَس تا رٲچھ۔ تَتہِ ما آسہِ سٲرٕے نظم یہِ، تَتہِ آسَن کینٛہہ، اَکھ شعرا آسہِ یا زٕ شعر آسَن، تِمَن آسہِ معنی لیکھُن۔ تَوَے چھُ یہِ لیکھُن اَسہِ سارنٕے سۭتۍ۔ یہِ شعر چھُ دیٖنا ناتھ نٲدِم سٕنٛزِ اَکہِ نظمہِ، یَتھ ریٚشہِ وارِ وٮ۪تَس تا رٲچھ منٛزٕ نِنہٕ آمُت۔ اَتھ منٛز چھُ، یعنی تَتہِ زَن آسہِ یہِ شعر یا یہِ شعر، پَتہٕ چھُ یہِ معنی لیکھُن اَتٮ۪تھ تَتٮ۪تھ۔ تۄہہِ ترٛٲوِو یہِ نہٕ کینٛہہ، یِہوٚے معنی نہٕ اَمیُک کینٛہہ، نہ، اَتہِ چھُ پَتہٕ اَمہِ جایہِ ییٚمیُک معنی لیکھُن یا ییٚمیُک معنی یا ییٚمیُک۔ تۄہہِ ترٛٲوِو فِکرِ؟ بوٗزتو، کیٛاہ چھُ ترٛیٚیِم شعر؟ سۄرگہٕ ہوا پرٛاران اَنوارِ ڈیش ڈیش یَتھ ریٚشہِ وارِ رٲچھ۔ معنی اَمیُک، یَتھ شعرس ہٕنٛدِس بندس منٛز چھُ شٲعر وَنان زِ سۄرگ یا جنتُک ہوا چھُ پرٛاران، وَنان کہِ رنٛگہٕ ژرِ وِگنہِ تہٕ ونہٕ چہِ ہارِ بوزن نا میون ساز، یَتھ ریٚشہِ وارِ چھے وٮ۪تَس تا رٲچھ روٗزِتھ۔ ژوٗرِم شعر، وٮ۪تھ بٔٹھۍ بٔٹھۍ درٛامٕژٕ أچھ دارِ، لاران تھَوِ نا دَے اَسہِ گوش، خانقاہ پرٛٮ۪تھ درشن دارِ، یَتھ ریٚشہِ وارِ وٮ۪تَس تا رٲچھ۔ معنی اَمیُک چھُ یہِ یِتھَے کٔنۍ لیکھُن، یِہوٚے دیٖنا ناتھ گۄڈٕنیتھٕے۔ شٲعر چھُ یَتھ شعرس منٛز شعرٕچ وکھنَے یِتھ کٔنۍ کران کہِ دریا بٔڑۍ بٔڑۍ چھِ یِم زنانہٕ حجس خانقاہ چہِ درشن دارِ تل واتان، اَمہِ غرضہٕ کہِ سانٮ۪ن فریادن تھاوِ نا خدا کن تہٕ سون فریاد بوزِ، یَتھ ریٚشہِ وارِ چھی وٮ۪تَس تا رٲچھ روٗزِتھ۔ توٚروا فِکرِ؟ تہٕ یِم کٔرِو تُہۍ یِتھَے کٔنۍ یاد۔ تہٕ یہِ لیکھان ٲسۍزیو پرٛٮ۪تھ کُنہِ شعرَس گۄڈٕنٮ۪تھٕے کُس، یُس تہِ تَتہِ زَن آسہِ، بیٚیہِ کانٛہہ شعر، ژوٗرِم آسہِ، پوٗنٛژِم آسہِ، شیٚیِم آسہِ، تَتھ لیکھزیو گۄڈٕنٮ۪تھٕے یہِ شعر چھُ نِم نظمہِ منٛز آمُت نِنہٕ۔ تۄہہِ توٚروا فِکرِ؟ کَمہِ؟ نٲدِم نظمہِ منٛز۔ تۄہہِ توٚروا فِکرِ؟ تہٕ أتی لیکھزیوس باقٕے معنی پَتہٕ۔ تۄہہِ توٚروا فِکرِ؟ ہاں، تہٕ یہِ کٔرِو پنٛنہِ کاپی پٮ۪ٹھ نوٹ تہٕ پَتہٕ کٔرِو یاد۔ اگر موقعہٕ میوٗل تہٕ پَتہٕ وَنو تۄہہِ یہِ باقیَن شعرَن ہُنٛد معنی تہِ أسۍ ٹھیٖک پٲٹھۍ۔ تہٕ باقٕے شُکریہ۔